جناب یہ انٹروڈکشن مطلب تھی ناو یا تو کہ چھو روزان تو کہ تو عام یا تو تھوڑا ہاں بالکل وہ اس کو چھ دلیل مے چھ مو وجیتی چھ یت جای بمکنس رہی وزیر چھوس میانی ماجہ اوسک پر ترال تو سو اس میں مول کران ملازمت یہ سٹیٹ ہسپتال پت خاندر کرس زاس بہ تمس واریہ کل تو پہ گزرو سہ ڈوڈ بورچن بوتس بہ تو سہ گزرو پہ آئی موج مل پن مال واپس پہ کورس پنس پترس بھس سمس ناؤ محمد مقبول حافظ امس اس ناؤ غلام احمد خان وہ پیوا ونکس لکھن ولدیت احمد مقبول حافظ کیونکہ احمد مقبول حافظ کیونکہ بس ہم رشت مز درامت یہ پرورش تک میں پن مول میں ہر مے تر تس وفات تو شکر اللہ تعالیٰ تم درائے دنیا مز ون تو پہس بہس بہ کر جلک دوس کان ہند آر کان ہند کیونکہ تمو دہ مے دم ث پار گور مل ون مے ث پار مگر بہ کھوس مے کھوس دون پن رشت دار تک لایان تک ماران سکولس من مے مون تمس کی کہیا کرو تم یہ پار بہن پہ اس لوگس بس اس پنس گھرس مز گمد کام کار یارم ہینڈی ات آر کام کر تو اس کر سوئے کام اتھ مز گو ستھا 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 یت سنس محلس مزہ عبد الرحمان ملک اللہ تعالیٰ کرنس بے شمار احمد ادا بیس محمد پنجر اس شاعر تمن جائن اس غلام احمد سوش سہ مخدم صب نبر سند محمد پنجر سند یم سات میلاد النبی صلی اللہ علیہ وصحبہ وسلم تمہ سات رحمان ملک صاحب گھنٹہ شر شر پہ بوزن مشکل جائے تراوان تک بہت گھر شرین مگر مے وچان امس کن ساری لک چسپید ساری لک امس کن مشتاق بڑے خدا بھائی پہ مے کتنا پہ کرمت پنچہ روپیے جمع اونم ہارمونیم پنچہ روپیے اون مے ہارمونیم چھس بہ کر زیرا زیرا اتھ مز اس اتھ غلام رسول اللہ غلام رسول اللہ اس تس ناؤ اس درد قوم سہس خاندر خوندر مز گا آما امس کورم اک دہ دعوت مے دس ہے مے ہاو یہ کت پہ باج وایو ام ہونم یہ کرال کوری مال کر یہ کوس من باجن گئی کم تو مگر پہ لوگس بہ پھیرن تھورن جناب غلام احمد صوبی سی اس ام سی طرز ورز بوزان ام سی کمپوشن بوزان پہ کر باجس پہ کوشش اوٹ رلان تو یوتامت روپی مز اخ موسا گوس بہ ات مز ناؤ ہوت سمبراوان بیاکھ لڑکا بیاکھ لڑکا بیاکھ لڑکا گژھان کن جائے لاگان یہ ات بوزان کھان مے وار یاد اک دن اس خان یار تم دائک ون تم گزرو کس تام پہ گوس بہ جمعہ دہ فاتح پڑھنے کم تم ون ہے لڑکا چھ گیوان یہ اون باجا واجا کیا تم نوٹا ووٹا دھک مے دروپی تک پہ اچھا گئی شروعات پہ گئی مے ریڈیوس دن کنوہ شیت کنشیتس مز آڈیشن کنوہ شیت کنشیتس مز تو یہ گوس بہ ایپروڈ ات تم بروٹ اس ریت ز ریت پنس اکس مرشید کیملس نش سرخم کورمت یمس اس ناؤ قادر صب کرال سہ حولہ روزان بے رحمت زاس بہ دس مے آڈیشن مگر ام دہ پرس مے امس پیرس پنس مجھے آڈیشن دن گھن بہس گوس آڈیشن دن ات گوس فیل ات گوس فیل مگر یہ آڈیشن اس ترین دہن مے اس پتر برادر ریڈیوسی مز کام کر امس تور شام فکر یہ گو فیل امس کرنا کیا تھا وت ولت برن تریم دہ پار بیان
پگاہ گوس بہٕ پیٖر صٲبَس پنٛنِس نِش، أمۍ ووٚن دوٚپ ہے ژےٚ کیٛازِ وَنیوتھ نہٕ مےٚ؟ دوٚپمَس ہے وۄنۍ حظ ووٚن تِمو ترٛیٚیِمہِ دۄہ چھِ بیٛاکھ اِنٹَروِو. دوٚپُن اَدٕ گژھ. اَمہِ دۄہ یُتھُے کھوٚت یِمَے جَج اَمہِ دۄہ کالہٕ ٲسۍ تِمَے ٲسۍ پَگاہ. یِمو دوٚپ ہے کُس آواز اَننٲوٕے، یہِ چھُ دوٚیِم اَمسوٗفیا ہیوٗ. گوس پاس. اَمہِ پَتہٕ دِتُکھ شیٚیی دۄہ پرٛوگرام. کیٛاہ دِتُکھ؟ شیٚیی دۄہ. گٔے کرٛکھ سٲرسٕے. بَنیو مےٚ پَتہٕ ذٔریعہِ معاشی، مطلب ہیٚژٕن مےٚ تَمہِ وقتہٕ، تَمہِ ساتہٕ ٲسۍ ہٮ۪وان 300-400 رۄپیہِ راتَس کُنوُہ شَتھ کُنشیٖتَس شیٖتَس منٛز، تہٕ اوس میون روزگار پَکان اَمی سۭتۍ. وۄنۍ اوسُس بہٕ گٮ۪وان کَمپوشَن غلام احمد صوفی. پَتہٕ چھُ گژھٲنی قۄدرٔتی، ییٚلہِ وۄنۍ ہُتہِ ما اوس تٔمِس سۭتۍ خوٗنی رِشتہٕ، مےٚ خوٗنی رِشتہٕ یِتھ پٲٹھۍ اوس تَس اوس اللہ تعالیٰ کٔرنَس غریٖقہِ رحمت، تَس اوس بَدَپُن یُس نہٕ سنٛگیٖتَس منٛز آسُن گژھِ کیٚنٛہہ، کیٛازِ یہِ چھےٚ سۄ کھیل. زٕ چیٖز چھِ دُنیاہَس منٛز لاحد، اَکھ گوٚو خۄداے سُنٛد آسُن، بیٚیہِ گوٚو سُر سنٛگیٖت. اَتھ چھُنہٕ حد کُنہِ. ژٕ وٕچھَکھ پنٛنہِ زِندگی پٮ۪ٹھٕ لۄکچارٕ پٮ۪ٹھ آسنَس ژےٚ کوتاہ میوٗزِک بوٗزمُت، یَتھ لۄکچہِ وٲنٛسہِ منٛز چھُو تۄہہِ یوٗتاہ لویہوے اَتھ سۭتۍ. یِہے وارٕ کارٕ ییٚژھی اللہ تعالیٰ زیٖٹھ عُمر، زیٖٹھ زِندگی دِی اللہ تعالیٰ، بیٚیہِ کٔری کامیاب. وٕنہِ تہِ بوزَکھ ژٕ سَتنٕے سُرَن ہِنٛز سُہ کھیل، یِموٕے سَتو سُرو منٛز سورُے نیران. وۄنۍ کُس وَنہِ اَتھ منٛز بہٕ چھُس کَمال؟ اَتھ ہیٚکہِ پَگاہ میٛانہِ ہُنٛد بیٛاکھ تہِ نیٖرِتھ، میٛانہِ ہُنٛد بیٛاکھ تہِ نیٖرِتھ، میٛانہِ ہُنٛد بیٛاکھ تہِ نیٖرِتھ. لِہٰذا کٔرِتھ تٔمِس حظ گوٚو برتبا، بٔلکہِ ٲسۍ تٔمۍ سٕنٛدۍ چاہَن وٲلۍ، تٔمۍ سٕنٛدۍ فین. تِم ٲسۍ وَنان ہاینَس کیٛاہ چھُ پَنُن سٲنۍ طرز گٮ۪وان. ہوہَکَت بَنیو اَکہِ دۄہ نَتہٕ اللہ تعالیٰ کٔرِنۍ غریٖقہِ رحمتَس بے شُمار رحمت. سُہ اوس جِنابِ صوٗفی صٲب سٕنٛدۍ سۭتۍ وایان سارَن گُلڈار ٲسۍ تَس وَنان. اَکہِ دۄہ چھُ مےٚ أکِس جایہِ فَنٛگشَن اَکھ ییٚتہِ برٛینَس منٛز، اَتہِ چھِ مےٚ جان پونٛسہٕ نِنۍ راتَس، تہٕ اور حظ گٔے چھُ نیوٗ مےٚ یہِ ڈار صٲب پانَس سۭتۍ سارَن واینہِ. اَتہِ حظ ووٚنُکھ مےٚ دوٚپُکھ ژٕ گٮ۪و تہٕ گو جہاں تازٕ بُرخ سارے رسول عربی روٚٹ گُلو مُشک ژےٚ گُفتار رسول عربی. أسۍ حظ گٔے کٲم، مےٚ ہیوٚتُم پنٛنہِ آیہِ تُلُن. یہِ ووٚتھ مےٚ یہِ ڈار صٲب، دوٚپُن آز حظ وَنہو یہِ بیٚیہِ طٔریٖقہٕ. یُس کِتھ حظ پٲٹھۍ؟ دوٚپُن بَناو ییٚمہِ آیہِ سُر، یِتھ پٲٹھۍ بَناو سُر تال. بَنوو حظ. یُتھُے بہٕ أمۍ اَتھ علاف دیُت اَمیُک، أمۍ حظ تُلُس بہٕ زَن ییٚمہِ کٔشیٖرِ منٛز، أمۍ زَن ترٛوونَس بہٕ ایٖرانَس منٛز. بَدلٕے سَمح گوٚو، مےٚ کَتہِ چھُ تَگان وَنُن؟ یہِ چھُ یہِ وَنان پانَے. یہِ چھُ 14 اَگست، یہِ چھُ 14 اَگست 1980، 14 اَگست 1980. بَس صُبحنَس مۄکلے گٔوِتھ، مےٚ چھِ گٲڑۍ ہُتھ سۭتۍ راتَس سۭتۍ. مےٚ دوٚپ نا کھیل چھِ بَدلہٕ کیٛاہ تھام. تہٕ یہِ حظ یہِ بہٕ حظ ووتُس گَرٕ، سٮ۪ٹھاہ ممنوٗن چھُس. شامنَس ووتُس بہٕ، أمِس دِتِم پونٛسہٕ وونٛسہٕ صُبحَس اَصٕل پٲٹھۍ، کوٚرُم خۄش. تہٕ مےٚ چھِ ییٚتٮ۪تھ دُسہٕ پَچہِ ہنا پانَس بَلنہٕ خٲطرٕ، کٔمۍ تام آشکَن دِژمٕژ تَمہِ وقتہٕ. مےٚ تُجی کَسَس منٛز تہٕ گوسَس ترٛٲومٕژ کۄٹھٮ۪ن پٮ۪ٹھ. یُس مےٚ وَن تَمیُک مُسوَدٕ کیٛاہ چھُ، وۄنۍ وَنہٕ کِتھ پٲٹھۍ چھُے ژےٚ یاد یہِ تٲریٖخ. اَمی دۄہ بوٗز مےٚ أتٮ۪ن ضیاءالحق گوش مورُکھ موٗد. تۄہہِ اوس سَمجھَس منٛز؟ أتی بوٗز مےٚ، سُہ اوس 17 اَگست. لِہٰذا کٔرِتھ ووٚن مےٚ اَتھ حظ چھُ یِتھ پٲٹھۍ یِتھ پٲٹھۍ کَرُن. رٔٹۍ مےٚ پایہِ مُبارک پَتہٕ تٔمۍ سۭتی، چھُ مےٚ اُستاد گُلڈار، گُلڈار گُلڈار یُس اُستاد اوس سارنٕے واینَس منٛز. ہوو مےٚ تٔمۍ، دوٚپُن یہِ دِژٕ ژےٚ مےٚ اَکھ أکِس حزانَس گوٚل مُژرٲوِتھ، اَتھ یوٗتاہ ژےٚ اورٕ کَڑکھ. اَمہِ پَتہٕ درٛاے میٲنۍ لاین پَتہٕ اَلگٕے. پَتہٕ ووٚن ساروی رشیٖد حفظن نوٚوُے رنٛگا کیٛاہ تھام، رشیٖد حفظن ہا کوٚر کیٛاہ تام بَدلہٕ کیٛاہ تھام. کَرَن وول اوسُس پانَے، بہٕ چھُ کُس چھُس. مگر تٔمۍ کوٚر زِندگی ہِنٛز تَنہٕ ووت مۄنجہِ تہِ اللہ تعالیٰ ہَن پَتہٕ نی ایواڈ تہِ، نی ٹاپ گرٛیڈ نیوٗ، وغٲرٕ چیٖز نی، واریاہ چیٖز. یہِ اَتھ منٛز آسُن گوٚژھ تہِ دیُت اللہ تعالیٰ ہَن. وۄنۍ گژھِ اللہ تعالیٰ ہَس چھُس منٛگان وۄنۍ ییٚمہِ پَتہٕ یہِ گژھِ اَنٛد واتُن، یہِ گژھِ پَتہٕ گژھِ کُبر میانہِ، یہِ چھِ نصیحت میٲنۍ، کانٛہہ چیٖز کٔرِتھ گژھِ پَتہٕ تَس اَنٛد واتُن.
ہواس مز گھن افسر امس معمولی ٹھیک گھن کی کھس کھانا بلیم کھس کورک سسپینڈ کورک ڈسچارج مکلے سو افسری حاصل کر جان گو سی اس پہ ریٹائر گھت کران دپان الحمد للہ میون سروس بک اصل اتھے پاٹ گھی انسانس یہ اند وات بیچا کی اتن حد مزن آچت مسلندس پہ بہت زیوٹ ریش کر پھیرن لگ درویش لکھن تمام لباس مگر بوزن تگس نہیں کہین بوز یہ چہر تل تگان بوزن کمس تگان بوزن کمس نگان بوزن اس گھان بازے نبرم ملکن مز گیون ہندوستانس مز ہندوستان نبر تہ گوس بہت جائیں ہندوستانس مزا مختلف کنسرٹ تین قشر آپ بوزنس کی مگر کلام قشر گیون مگر تم داد دان تم ات پہ بہت تم سنجیدگی سان بوزان کلس اس دگان بوزن تم اثر اس بازے کھانا درویش تیت بہت یور گیوان شمش صاحب بہر نت یور بہن کس ون پان تھود کلام سہ موبائل سران ہلو تیت عاشقان رسول تہ صلی اللہ علیہ وسلم مدعے گنڈی سب گئی مچھن اس وار تر ونس کیاز کی اگر انسانس شش صاحب ونان پنہ بے بے ہتو بوائے مزنامہ مزدور اگر انسانس کھانا خامی آس و سہ گھ پنس پانس و بیس کن پانس مز بالکل پکت بروٹ سری اصل وہ گو یت پہ انسان ہر کس زیادہ خوبصورتی بیس سیرت کن دل سارے یہ ہکہ ون کھانس بت کن اصل کھور شکل صورت اصل دل آ ٹھیک سمجھ تو مگر انسان کنوی ہر کنس مز خدا بس اتھے پہ شاعر ظاہری اصل وس ظاہری نزاکت ظاہری نزاکت سو اصل زرگرنس مز کیاز ردیف کافی تم سس برابر بیش تم ون تم لفظ یم شمش صبس سمام تھد بزرگان دین تم سوان فقیری کعبہ و محراب فقیری تاب جاب جہشہ یہ چلو فی الحال مسا کر بوزن والی تمک تہ سانہ مغربی تہذیب اثر پہ دستی اگر ون نبر کس پتلون ٹٹن یہ گنتھ تر چاک دیکھ کٹس تل ہے اس بنو وراٹ کوہلی ٹوٹ مس یہ ٹوٹ تمس بروٹ سار فلان ترائے لکھ تم اس پان پنس کلچرس دان دروت سمجھ کیونکہ تمک بوزن ول تاندرن من آسان چلان عام طور سہ پاپ میوزک ون آسان چلان مگر روزون سل پہ اصلس کن گھان کھانا تم بوزان ڈب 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 بوزان پہ گٹس کٹس ہے کرو بند کرو بند امہ ہاتھ آسا فلانی اونمت زارگن آسا اونمت فاروق گن آسا محمد اللہ شاخ ساز آسا یا حتا کہ رشید حافظ آسا اونمت مزے لگہ کیا ون یہ وشن ساری کھت بڑی پائے بڑ تہذیب بس بچن ترا پڑھنے سکول مز بڑ بڑ سکول مز کمہ حدس تیس دولت دان
ڈونیشن دِوان، فیٖس دِوان، بغٲر چیٖز دِوان، تمام قٕصہٕ دِوان کَمہِ چیٖز خٲطرٕ؟ یِمن ہیٚچھناوُن مُختٔلِف، اِنگلِش ہیٚچھناونَکھ، اردوٗ ہیٚچھناونَکھ. أسۍ چھِ پَنٕنِس کٲشرِس پَنٕنی گرِ درود دِوان، أسۍ چھِنہٕ پَنٕنِس گرس منٛز. مےٚ چھِ پانَس لٔڑکہٕ زٕ، دۄن لٔڑکن چھِ بَچہٕ، أکِس پٮ۪ٹھ چھُم نہٕ تیوٗت کَنٹرول کیٚنٛہہ، تٔمۍ ہیٚچھنٲے تِم اردوٗ کَرُن، بیٛاکھ چھُس بہٕ پوٗرٕ کٲشُر کرناوان، اور ماشاء اللہ سُہ چھُ اردوٗ تہِ کران، تیوٗتاہ یی تہِ تٔمِس اردوٗ پٲٹھۍ کَتھ کرو، تِتھ پٲٹھۍ چھُ سُہ جواب دِوان، اللہ تعالیٰ سٕنٛدِ فضلہِ کرمہٕ سۭتۍ واریاہ اَصٕل پٲٹھۍ. مگر بُنیاد تھٲوٕن بیس تھٲومٕژ کٲشُر. اَسہِ چھُ یہِ کیٛاہ چھُ وٕنکیٚنَس تۄہہِ سۭتۍ اوسُس بہٕ وٕنۍ کران کَتھ، اَسہِ گژھِ مٲلۍ پَتھرُن اِنشاء اللہ مُلاقات دِلہِ منٛز. بَٹہٕ ہاندرَس أکِس چھُ مےٚ گژھُن، تِمن کوتاہ ایٚکٕسپیٚنسِو چھُ گژھان ییٚتہِ پٮ۪ٹھ سُہ أسۍ نِنۍ، کوتاہ درٛوگ چھُ تِمن گژھان؟ مطلب اَسہِ لگن تَتھ پانٛژھ شیٚے دۄہ یورٕ جہاز تورٕ جہاز، تَتہِ سُہ چھُ تِم سورُے ایٚفٲڈ کران، پَنٕنہِ کَلچر، پَنُن کَلچر چھِنہٕ تِم ترٛاوان. نَتہٕ کَن تِم تِم بانڈٕ وٲلۍ تِمن تَتہِ تِم تِم بینٛڈٕ وٲلۍ تِم کَرنَکھ، تِم چھِ دَپان أسۍ بوزو رِندٕ پوش مال گِنٛدنہِ درٛایہِ لولو بَلے کُس ژوٗرِ بوٗرِ مے ترٛاو نیٖری پیاران پیاران تارا ؤتی أتی نظر ترٛاو رزا ہمسا گر ژامٕے آز درٛامٕے تَم سۄدامٕنۍ ترٛی وَنان تَتھ سۄدامَس تہِ گژھتو وَستہٕ وَن بھگوانَس. یِم چیٖز تِم مٲے شایہِ کایہِ کَرزیا وَرزیا ہے بھگوٲنی، یِم چھِ دَپان أسۍ بوزہو یہِ پَنٕنٮ۪ن کٲشِر ہِنٛدِ زِ پَنٕنِس کٲشرِ چھِ أسۍ پانہٕ دِوان. اَسہِ پَزِ پَنٕنٮ۪ن گَرَن منٛز ہر کٲنٛسہِ پَنٕنٮ۪ن بَچَن نہٕ کٲشُر مٔشراوُن، چھا ٹھیٖک؟